السلام علیکم، أسۍ چھِ وٕنکیٚس استنبولَس منٛز۔ آز ہاوو تۄہہِ بہٕ ییٚتیُک لوکَل فوڈ، یُس ساروی کھۄتہٕ مشہوٗر فوڈ چھُ، سُہ کِتھ کٔنۍ چھُ آسان۔ یُس یہِ چھِ، یَتھ چھِ وَنان کاکروچ، اَتھ چھِ وَنان اِنٛگلِش پٲٹھۍ کوکوریچی۔ یہِ چھِ کٲشِر پٲٹھۍ أنٛدرَم آسان، کَٹہٕ سٕنٛدۍ أنٛدرَم آسان۔ تَتھ چھِ یِم سِوان، پَتہٕ چھِ تَتھ کَران یِم تیار، پَتہٕ چھِ سُہ کھیٛاناوان تہٕ بیٚیہِ چھِ آسان مصالہٕ وصالہٕ ترٛٲوِتھ۔ یہِ گوٚو أنٛدرَم، یُس ییٚتہِ واریاہ فیمَس فوڈ چھِ۔ بیٚیہِ یُس مےٚ بٕتھِ کَنۍ بیٛاکھ یِم لۄکٕٹۍ چیٖز چھِ، یِم چھِ وَنان میٖدیے۔ میٖدیے گٔے مِژ۔ اَمیُک چھِنہٕ مےٚ پَتہٕ کٲشِر پٲٹھۍ کیٛاہ چھِ اَتھ وَنان۔ تہٕ یہِ چھِ أسۍ یِتھ کٔنۍ کھولان۔ یہِ چھِ أسۍ یِتھ کٔنۍ کھولان۔ اَتہِ چھِ پَتہٕ نیران کیٚمِس سۭتۍ باقٕے چیٖز۔ تہٕ پَتہٕ چھِ أسۍ یِم چیٖز کھٮ۪وان۔ سِنٛدھی أسۍ کھٮ۪مو وٕنکیٚس گۄڈٕ کاکروچ، یُس أنٛدرَم چھِ آسان کَٹہٕ سٕنٛدۍ، آسان مصالہٕ وصالہٕ ترٛٲوِتھ، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ۔ یہِ چھِ خاص طور پر استنبول کِس اورتاکوے یُس اَکھ سایڈ چھِ، تَتھ منٛز یِوان اَصٕل پٲٹھۍ لَبنہٕ۔ أسۍ کَرو اَتھ ٹیسٹ۔ اَتھ چھِ سِکھ چھُ تازٕ۔ ڈیٚمہِ نِش، because یہِ چھِ واریاہ اَصٕل پٲٹھۍ رٔنِتھ۔ اَتھ چھُنہٕ نہ چھُ اَتھ مُشُک کینٛہہ، نہ چھُ اَتھ شیہلُن کینٛہہ۔ یہِ چھِ، زَن چھِ ماز کھٮ۪وان یا زَن چھِ ڈیٚمہِ ہُنٛد اَکھ تیُتھ چیٖز کینٛہہ کھٮ۪وان۔ نَتہٕ چھِ أنٛدرَم، یَتھ أسۍ أنٛدرَم چھِ وَنان، سیوٚد کَٹہٕ سٕنٛدۍ أنٛدرَم۔ یِتھ کٔنۍ أسۍ ڈیٚمِنۍ چھِ بَناوان یا بُمسِنۍ ٲسۍ کھٮ۪وان أسۍ، میٛانہِ موٗجوٗب بَنیوس بہٕ تہِ ییٚتہِ۔ اَتھ چھُ مَزٕ ٹھیٖک۔ وۄنۍ کھٮ۪مو أسۍ میٖدیے۔ پَتہٕ یُتھُے أسۍ کھولان چھِ، پَتہٕ چھِ دِوان یِم ڈَبہٕ سۭتۍ، أسۍ ترٛاوان یِمَن ڈَبَن منٛز ژھۄٹھ سۭتۍ۔ اَسہِ أنۍ خٲلی گۄڈٕ 10 پیٖس، أسۍ کَرو ٹرٛاے، أسۍ ہٮ۪کو کھٮ۪تھ کِنہٕ نہ، مگر یہِ چھُ ٹھیٖک، أسۍ ہٮ۪کو زیادٕ کَنٹِنیوٗ کٔرِتھ۔ لگ بگ چھِ اَکھ اِنسان کھٮ۪وان 20، 30 پیٖس أکِس شاٹَس منٛز، تہٕ مگر اَتھ چھِ ریٹ تہِ ٹھیٖک، اَتھ چھِ 1.5 لیرا، 15 رۄپیہِ چھِ اَکھ، 15 رۄپیہِ چھُ اَکھ پیٖس۔ گوٚو اگر 10 پیٖس کھٮ۪مو، گوٚو 150۔ Afiyet olsun. أکِس چھِ گۄڈٕ یہِ کھولان، اَتھ منٛز چھِ میٖدیے، ییٚمِس ناو چھُ جامَس میٖدیے چھِ وَنان ٹٔرکِش پٲٹھۍ۔ کٲشِر منٛز چھِنہٕ مےٚ ناو پَے کینٛہہ۔ اگر تۄہہِ آسیو پَتہ، تُہۍ ہیٚکِو بۄنہٕ کَنٮ۪تھ کمنٹس منٛز ؤنِتھ، اَتھ کیٛاہ چھُ ناو کٲشِر پٲٹھۍ۔ تھوڑا زیادٕ پروفیشنل وییَس منٛز کھٮ۪وان۔ Herhalde beğendin, bunu beğendin. Bulgur gibi ha. Değil mi? Pilav tadı daha çok geliyor. Kamera senin de orada mı? Evet. چھِ لٔسۍ، یَتھ أسۍ یِم چھِ وَنان آیران، یہِ چھِ کھٮ۪وان لَسہِ سۭتۍ کھٮ۪وان، جنرلی ہر کانٛہہ چیٖز۔ اگر یُس تہِ کانٛہہ ٹٔرکی، تِم چھِ وَنان آیران۔ آیران میٖنٕز لٔسۍ، لٔسۍ میٖنٕز زامُت دۄد۔